بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر مٹر پُلاوٕچ ریسِپی۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ مےٚ کُکر نیُمُت، اَتھ منٛز کرو أسۍ تیٖلَس 2 کپ ایڈ۔ وۄنۍ کرو أسۍ اَتھ منٛز کینٛہہ مسالہٕ ایڈ، بٕڈ ٲلہٕ زٕ، تیز پتہ، سبٕز ٲلہٕ زٕ ژور، دالچیٖن، رۄنٛگ، مرٕژ تہٕ زیٖرٕ چمچہٕ اکھ۔ وۄنۍ کرو أسۍ گنڈٕ اکھ اَتھ منٛز ایڈ تہٕ یہِ کرو أسۍ اَصٕل پٲٹھۍ فرٛاے وۄنۍ۔ گنڈٕ گٔے ییٚتٮ۪ن فرٛاے تہٕ وۄنۍ کرو أسۍ اَتھ منٛز مٹر کپ زٕ ایڈ۔ بیٚیہِ کرو أسۍ اَتھ منٛز سبٕز مرژٕوانٛگن زٕ ترٛےٚ ایڈ۔ بیٚیہِ کرو أسۍ ییٚتٮ۪ن گارلِک پیسٹ ایڈ تہٕ کرو أسۍ یہِ اَصٕل پٲٹھۍ فرٛاے وۄنۍ۔ ییٚتٮ۪ن گٔے مٹر فرٛاے، وۄنۍ کرو أسۍ اَتھ منٛز آبہٕ چمچہٕ اکھ زٕ ایڈ تہٕ بیٚیہِ کرو أسۍ اَتھ منٛز کینٛہہ پاوڈٲرڈ مسالہٕ ایڈ۔ پاوڈٲرڈ مسالو منٛز نیوٗ اَسہِ ییٚتٮ۪ن مرژٕوانٛگن چمچہٕ اوٚڑ، لیٚدرِ چمچہٕ اَڑیُک اوٚڑ، دانہِ وَل پاوڈر چمچہٕ زٕ، زیٖرٕ پاوڈر چمچہٕ اکھ، گرم مسالہ پاوڈر چمچہٕ اکھ تہٕ نوٗن چمچہٕ اکھ۔ یہِ کرو أسۍ یَتھ منٛز ایڈ تہٕ کرو یہِ مسالہٕ أسۍ وۄنۍ فرٛاے۔ مسالہٕ فرٛاے گٔژھِتھ چھِ اَسہِ اَتھ منٛز آب کَرُن ایڈ۔ آب چھُ اَسہِ ییٚتٮ۪ن کَرُن 8 کپ ایڈ، تِکیٛازِ اَسہِ چھُ نیُمُت 4 کپ توٚمُل، سُہ چھُ اَسہِ تھوٚمُت وَزوُن اوٚڑ گنٹہٕ برٛونٛہہ، تہٕ ییٚتٮ۪ن کٔرۍ اَسہِ 8 کپ آب ایڈ۔ وۄنۍ کَرو أسۍ أتھۍ سۭتۍ یہِ توٚمُل کپ 4 ایڈ، یہِ چھُ اَسہِ وَزناوُن تھوٚمُت۔ یہِ تہِ کَرو أسۍ اَتھ سۭتۍ ایڈ تہٕ کَرو یہِ أسۍ مِکٕس اَصٕل پٲٹھۍ۔ توٚمُل ایڈ کرنہٕ پتہٕ کرو أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ مِکٕس تہٕ اَمہِ پتہٕ کرو أسۍ اَتھ گٮ۪و چمچہٕ اکھ زٕ ایڈ بیٚیہِ۔ تہٕ وۄنۍ تھاوو أسۍ یہِ اَتھ ٹھانٛڈ یوٚتامَتھ اَتھ گرٛٮ۪کھ یِیہِ۔ اَتھ آیہِ گرٛٮ۪کھ، اَتھ تُلو أسۍ وۄنۍ ٹھانٛڈ تھوٚد۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ تھوٚد تُلِتھ، تھاوو یِتھَے پٲٹھۍ ییٖتِس کالَس اَتھ یہِ آب شرٛپہِ۔ ییٚتٮ۪ن کوٚر اَسہِ یہِ مِکٕس بیٚیہِ، تاکہِ یہِ گوٚژھ نہٕ لَگُن تَلہٕ باٹمَس سۭتۍ توٚمُل کینٛہہ۔ یَتھ ہیوٚتُن وۄنۍ ییٚتٮ۪ن آب شرٛپُن، وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ڈَکَن تہٕ تھاوو أسۍ یَتھ لو فٕلیم پٮ۪ٹھ۔ لو فٕلیمَس پٮ۪ٹھ لگ بگ أڑِس گنٹَس تھٲیِتھ کوٚر اَسہِ چیک، یُس یہِ پُلاو چھُ، یہِ چھُ تیار گوٚمُت۔ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک کمنٹ سیکشنس منٛز۔ اللہ حافظ۔